السلام علیکم ورحمۃ اللہ وبرکاتہ۔ غریب سٕنٛدِس شریف رویس پرٛٮ۪تھ کانٛہہ رَتان چھُ لَتَن تَل۔ زانہِ خۄدا بالٮ۪ن گٔژھِتھ لَگَن کٲنٛسن اَتھَن تَل۔ کۭژاہ بیٚنہِ چھِ مٲنٛزِ اَتھٕ دٲرِتھ گَرَن منٛز پیٛاران، کیٛازِ نِکاح گوٚو واریاہ درٛوٚگ۔ تہٕ یہِ بوے کیٛاہ چھُ یَتھ ویٖڈیو کِلپہِ منٛز وَنان، گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مٔزیٖد برٛونٛہہ کُن۔ تَمہِ برٛونٛہہ چھِ رِکویسٹ اَکھ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ غریٖب گٔے لتہٕ مُنجہِ۔ کیٛازِکہِ غریٖب مِڈل کلاس فیملی ہُنٛد لڑکہٕ اکھ، سُہ چھُ سڑان گرسٕے منٛز، بٕڑان چھُ گرسٕے منٛز۔ تٔمِس چھِنہٕ رِشتہٕ دِوان کٕہٕنۍ۔ ہیٚکہِ کیٛاہ، کوٗتاہ ایفٲرڈ کرِ سُہ؟ 8-9 لچھن انہِ ہا سۄن کِنہٕ سُہ کرِ نِکاح پانس؟ یوٗتاہ گوٚو درٛوٚگ یہِ نِکاح۔ اکھ کورِ مول چھُ ڈِمانڈ کران، گۄڈٕ ہسا أنۍ زِ سۄنہٕ سُنٛد پونٛڈ ییٖتیٛاہ، یوٗتاہ داج، گۄڈٕ ہسا أنۍ زِ I phone کورِ، اِمپرٛٮ۪س ہسا کٔرۍ زَن پنٕنۍ زنان۔ I phone سۭتی چھا اِمپرٛٮ۪س کرٕنۍ؟ یعنی کہِ اکھ کورِ مول، سراسر ونہٕ بہٕ تۄہہِ علل اعلان، خدا را ازرائے انسٲنیت ؤنۍتو مےٚ، أزیُک کورِ مول چھُ بنیومُت دلال تہٕ بروکر، یُس یژھان چھُ نہ کہِ کورِ ہُنٛد گرٕ بساوُن، بلکہِ سودا یژھان کورِ کرُن۔ کپوارہ پٮ۪ٹھ اوسُم یہِ بوے اکھ فون کران، لوس پٮ۪ٹھ چھُن کوٚرمُت۔ تُہۍ چھِو نا قوٚمہِ تہِ آسان کران، لو چھُنہٕ فیل گژھان، ییٚتہِ گژھِ ملکلہِ موت تہِ فیل۔ لوس پٮ۪ٹھ اَمہِ پتہٕ 8 لچھن سۄن نیوٗمُت أمۍ تور، نِکاح نِشٲنی ٲس وٕنہِ کٔرِتھ۔ اَمہِ پتہٕ کوٗر ٲسمٕژ رٲتۍ کیُتھ ویٹِنگ یِوان، ویٹِنگ، چیٖٹِنگ، میٖٹِنگ۔ لوس منٛز تہِ فیل کار۔ 7-8 لچھن سۄن نیوٗمُت أمۍ، أمۍ چاہے کیٛاہ کوٚر، گرِ کِنۍ کُن نا کہِ کِڈنی کٕنۍ نا پنٕنۍ تہٕ سوٗزُن 8 لچھن سۄن اور، کوٚرُن اِمپرٛٮ۪س یہِ کورِ مول۔ اَمہِ پتہٕ یُتھُے ویٹِنگ آیہِ کوٗر، اَمہِ پتہٕ یُتھُے یہِ رات بھر ویٹِنگ آیہِ، اَمہِ پتہٕ کرِ کیٛاہ یہِ لڑکہٕ؟ منٛزباگ گوٚو تباہ تہٕ برباد یہِ لڑکہٕ، ییٚمۍ 8 ٹُو 9 لچھ رۄپیہِ سۄن چھُ اور نیوٗمُت۔ بوٚڑ بار بیوقوٗف اِنسان اوسمُت۔ کیٛازِ وقت ما روزِ یُتھُے؟ کورِ مٲلِس پزِ سمجھُن، خاص کر اگر نہٕ تٔمِس کوٗر رٲضی چھِ کٲنٛسہِ لڑکس سۭتۍ کِہیٖنۍ، اَمہِ پتہٕ پزِ أمِس یہِ تہِ امانت گوٚبرٕ مٲلۍ اوٚنمُت چھُ، یہِ پزِ تُلُن، یہِ امانت واپس سوزُن گوٚبرٕ مٲلۍ، نہ کہِ اَتھ پٮ۪ٹھ ہٮ۪کو قبضہٕ کٔرِتھ۔ یہِ چھُنا گۄناہ، چھُنا یہِ؟ یہِ کتھ شریعتس منٛز چھُ قبضہٕ ہیٚکہِ کٔرِتھ کورِ مول داجس کُنہِ؟ سۄنس کرِ قبضہٕ۔ تیٚلہِ چھا لوٗٹہٕ کار، لوٗٹہٕ مار چھا ییٚتہِ؟ لوٗٹھ چھا کرُن گوٚبرٕ مالٮ۪ن؟ یہِ نِکاح بنیو أزیُک واریاہ، واریاہ، واریاہ درٛوٚگ۔ یعنی کہِ آز ہیٚکہِ نہٕ نِکاح تہِ کانٛہہ کٔرِتھ کِہیٖنۍ۔ پٔتمہِ لٹہِ آسہِ تۄہہِ سُہ ویٖڈیو اکھ وٕچھمُت، یکھنہِ پھلٮ۪ن منٛز آو پونٛڈ برنہٕ۔ تۄہہِ ہے ژھُنوٕ غریٖبن تاوَن، ژھُنوٕ کیٛازِ؟ تۄہہِ ہے لتہٕ مُڑ کٔروٕ غریٖبن، کٔرِو کیٛازِ؟ نہ دی غریٖب لڑکس کانٛہہ نیتھن، نہ نی غریٖب کوٗر کانٛہہ۔ تۄہہِ کوٚروٕ تبٲہی یتھ سمسارس، تۄہہِ کوٚروٕ بربٲدی یتھ سماجس۔ خاص کر تۄہہِ بنووٕ بزنس اکھ نکاحس، یعنی کہِ نکاح گوٚو درٛوٚگ، زِنا گوٚو عام، زِنا گوٚو سستہٕ۔ مصیبتیں آے، آیہِ کیٛازِ؟ مگر علل اعلان چھُس بہٕ ونان، وقت واتہِ عنقریب۔ یُس تہِ گوٚبرٕ وول یژھِ نکاح کرُن، خاص کر صرف چھِ مےٚ یِوان فون، اسہِ ہسا گوٚو یِتھ کٔنۍ چیٖٹِنگ، داج ہسا نیوٗ یوٗت، داج تہِ ہسا کھیوٚو۔ آز پتہٕ واتہِ تہِ وقت اکھ، گوٚبرٕ مول ونہِ گۄڈٕ کورِ مٲلِس یہِ پیغام تہِ دِیَس، دَپٮ۪س، گۄڈٕ ییٚلہِ ژٕ کوٗر سوزہن 2-3 رٮ۪تن یہِ سلبہِ سٲنِس گرس منٛز، ییٚلہِ یہِ دَرِ یتھ گرس منٛز، امہِ پتہٕ کرو داجِچ کتھ۔ وقت واتہِ، کیٛازِ کہِ سٲری ما چھِ بیقل، سٲری ما چھِ نادان، تِم تُلن 7-8 لچھن داج تہٕ سوزن گۄڈے کورِ مٲلِس گرٕ۔ کُس منظر چھُ پٮ۪وان یتھ کشمیٖرس منٛز وٕچھِنۍ، کم حالات چھِ پٮ۪وان وٕچھِنۍ اسہِ مسلمانن منٛز، کتھ غفلت کِس دُنیاہس منٛز چھِ أسۍ بٔسِتھ یتھ مسلمان؟ بنہِ کیٛاہ اسہِ مسلمانن؟ صرف چھِ 70% فون یِوان، صرف چھِ فونن پٮ۪ٹھ فون یِوان کہِ اسہِ ہسا چھِ کورِ مول ییٖژاہ ڈِمانڈ کران تہٕ ییٖژاہ ڈِمانڈ کران۔ یَوٕ تہِ آو أکِس جایہِ واقعہٕ اکھ، یتھ منٛز کورِ مول اکھ چھُ ڈِمانڈ کران أمِس لڑکس، ژٕ اَن گرِکیو نیٚبرٕے گۄڈٕ I phone أمِس کورِ۔ اَتا یہِ کٕنہِ ہا بکوَچ پنٕنۍ کِنہٕ یہِ کڑِ کِڈنی، پتہٕ انہِ گۄڈٕ I phone, پتہٕ انہِ سۄن، پتہٕ انہِ داج، پتہٕ کٕنہِ بیٛاکھ بکوَٹ، تتھ انہِ بیٚیہِ داج۔ کرِ کیٛاہ؟ یہِ دپہِ نا، امہِ کھۄتہٕ بہتر چھُ مےٚ مۄنٛڈٕے روزُن، بہٕ نہ کرٕ نہٕ یہِ نکاح تہِ کِہیٖنۍ۔ وقت واتہِ نا توٚتُے پٮ۪ٹھ۔ امہِ پتہٕ یہِ لڑکہٕ کرِ کیٛاہ؟ خودکشی چھس نا کرٕنۍ۔ ییٚلہِ ناز اوسُس، گرِکیو پیٚٹھۍ درٛاو، گرِکیو پیٚٹھۍ کوٚرُن یہِ رشتہٕ۔ 7-8 لچھن چھُن سۄن تہِ تور سوٗزمُت، باقٕے رسٕد تہِ سوٗزمُت۔ امہِ پتہٕ آیہِ کوٗر ویٹِنگ۔ امہِ پتہٕ چھُن فٲصلہٕ ترٛوومُت تِہنٛدٮ۪ن گرِکٮ۪ن پٮ۪ٹھ۔ تِہنٛدۍ گرِکۍ تتہِ چھِس ہش متیمٕژ، چوبن ؤژھمٕژ۔ میٲنۍ کوٗر چھے دۄدس منٛز چھٔلِتھ، صاف پاک شُد دۄدس منٛز چھے چھٔلِتھ۔ تعریٖف چھِ کرٕنۍ، گوٗر ما وَنہِ میون دۄد ژوٚک؟ گوٗرِس چھِ تعریٖف کرٕنۍ، یِتھَے کٔنۍ چھِ یہِ موج أمۍ سٕنٛز تعریٖف کران۔ میٲنۍ کوٗر چھے شُد تہٕ پاک، نو سوٗر اگر چھُ، سُہ چھُ ژےٚ منٛز۔ وۄنۍ وَنہِ کٔمِس؟ پننٮ۪ن گرِکٮ۪ن وَنہِ، تِم وَنَس، ژےٚ کوٚرُتھ پانَے، نیر سنبھال۔ اَمہِ پتہٕ کوٗر وَنان أمِس صاف الفاظن منٛز، مےٚ نہ چھِنہٕ ژےٚ سۭتۍ برابردی کِہیٖنۍ، نیر وَٹہٕ ڈنٛگلہٕ، نیر وَٹہٕ ڈنٛگلہٕ۔ نہ کہِ دَپان چھُس کورِ مول، وَلہٕ ژےٚ چھُے اوٚنمُت یورٕ داج، یہِ نہِ واپس، تَتھ تہِ قبضہٕ۔ یہِ لڑکہٕ چھُ گرِ تہِ ژھُنمُت پننہِ کٔڑِتھ۔ ییٚلہِ ہڑپوس سۄن وۄن سورُے نِواس، گرِ کیٛاہ پوشہٕ مال ترٛاونس ہا نٲلۍ۔ اَمہِ پتہٕ یہِ لڑکہٕ ونان پننٮ۪ن گرِکٮ۪ن، بہٕ ہا گوٚوُس لٹھٕ پٮ۪ٹھے، مےٚ کھیوٚکھ سۄن تامتھ، مےٚ چھِ کوٗر یِوان ویٹِنگ۔ گرِ کیٛاہ وننس؟ گرِکۍ ترٛاونَس ہا مِٹھٲے، چھکنَس ہا کَلہٕ پیٚٹھۍ، رۄپیہِ مال ترٛاونَس ہا نٲلۍ، اَتھ ژےٚ کٔرٕتھ اَصٕل کار، اَصٕل کٲم ہا کٔرٕتھ۔ تَمہِ دۄہ دُکھووُتھ اَسہِ دِل، زٔمیٖن مَلراو سا ژھٕنِتھ کٕنِتھ، 8 لَچھَن اوٚنُتھ سۄن، سُہ دیُتھ کورِ۔ تِمو کھیوٚو اَسہِ سۄن تہِ۔ گۄڈٕنٮ۪تھ چھِ کورِ مٲلۍ سٕنٛز ڈِمانٛڈ آسان، سۄن کوٗتاہ اَنَکھ، پاوُنٛڈ کۭتیاہ اَنَکھ، کیٛاہ کَرَکھ، I phone گژھی میٛانہِ کورِ گۄڈٕ آسُن۔ گۄڈٕ چھِ یِمنٕے چیٖزَن پٮ۪ٹھ نظر، نہ کہِ یَژھان چھِ کانٛہہ کورِ مول، میٛٲنۍ کوٗر ہا گٔژھ آباد روزٕنۍ، بَجا روزٕنۍ۔ یِم چیٖز چھُوا تُہۍ نوٹ کران؟ اَمہِ پَتہٕ یہِ لٔڑکہٕ بوزِ کُس أمۍ سُنٛد فریاد؟ یہِ ہا وَنہِ ہے پوٗرٕ ایریاہَس، مگر مانٮ۪س کُس؟ یہِ وَنہِ ہا، یی مےٚ نیوٗ 8 لَچھَن سۄن، سُہ تہِ گوٚوُم لَٹھٕ پٮ۪ٹھَے۔ مےٚ کٕنے گَرِ زٔمیٖن مَلٕر، تَتھ اوٚنُم سۄن، اِمپرٛٮ۪س کَریٚم یہِ لٔڑکی۔ اَمہِ پَتہٕ نِکاح نِشیٖن کٔرِتھ آیَم ویٹِنٛگ منٛز، یی وَنیٛا؟ اَمہِ پَتہٕ چھُکھ یہِ گَرٕ منٛزَے کٔڑِتھ ژھُنمُت یہِ لٔڑکہٕ۔ بیٚیہِ کیٛاہ کَرنَس؟ رۄپیہِ مال ما ترٛاونَس نٲلۍ، مِٹھٲے ما چھَکنَس؟ ژےٚ کوٚرُتھ کارا، زبردست کار کوٚرُتھ، کیٛازِکہِ ژٕ گوٚکھ لَو کَرنہِ، تۄرٕ کَرنہِ ہا گوٚکھ، وۄنۍ کوٚرُتھ تۄرَے۔ یی ما وَننَس گَرِکۍ؟ اَمہِ پَتہٕ چھُکھ یہِ کٔڑِتھ ژھُنمُت، کیٛازِ نۄقصان چھُن گَرِکٮ۪ن کوٚرمُت، دِل تہِ آسٮ۪ن گَرِکٮ۪ن دُکھومُت، أمۍ آسہِ أمِس کورِ ہِنٛدِ باپَتھ پَنٕنۍ گَرِکۍ تہِ دُکھرٲومٕتۍ۔ 8 لَچھَن ما چھِ ناٹا جوک سۄن نیُن؟ ییٚتہِ ٲسۍ لگان 4-5 لَچھ خانٛدرَس، 8 لَچھَن ژھوٚرُے سۄن۔ تیٚلہِ چھُ اوسمُت أمِس 50 لَچھَن پٮ۪ٹھ اِرادٕ۔ تیٚلہِ وُڑایہِ یہِ گَرِ مکان وکان کورِ ہِنٛدِس پٮ۪ٹھ، اَمہِ پَتہٕ ژَلہِ ہَس تسلی دِلہٕ پٮ۪ٹھ۔ اَمہِ پَتہٕ گٔے کوٗر تہِ ژٔلِتھ۔ کوٗر تہِ گٔے روٗشِتھ، کوٗر پھسے بیٚکِس لٔڑکَس سۭتۍ۔ یہِ روٗد نا پھالیران پریشان۔ اَمہِ پَتہٕ ژھُنُکھ یہِ گَرِ کٔڑتھٕے۔ اَمہِ پَتہٕ بیوٗٹھ یہِ ڈیرَس یہِ لٔڑکہٕ۔ تَتہِ کٔمِس وٕچھِ؟ تَتہِ کٔمِس وَنہِ پَنُن حال؟ کُنُے زوٚن چھُنہ ڈیرَس منٛز، کَمرَس منٛز۔ اَمہِ پَتہٕ وَدان راتَس دۄہَس پنٛنِس تقدیٖرَس، پنٛنٮ۪ن مُصیٖبتَن۔ راتھ دۄہ وَدان، دوٚپُن، وۄنۍ چھُنہٕ مےٚ کٕہٕنۍ تہِ آپشن۔ وۄنۍ نہ روٗدُس گَرِکٮ۪ن ہُنٛد، نہ روٗدُس تٔمِس کورِ ہُنٛد، ییٚمہِ سٕنٛدِس پٮ۪ٹھ گَرِکٮ۪ن ہُنٛد دِل دُکھووُن۔ وۄنۍ کَڑٕ ہا بہٕ کِڈنی، بہٕ ژھٕنہٕ ہا یہِ کٕنِتھ تِمَن 8 لَچھَن۔ پَتہٕ دِمہٕ ہا 8 لَچھ گَرِکٮ۪ن واپَس۔ دوٚپُن، یہِ پیغام دِ علی الاعلان سارنٕے کورِ مالٮ۪ن، سارنٕے لٔڑکَن۔ دوٚپُس، کورِ ہِنٛدِ شانٛکہِ منٛز مہ روٗزِو کِہیٖنۍ، کیٛازِکہِ ییٚلہِ ہا اِنسانَس مُصیٖبت یِوان چھِ، تیٚلہِ ہا چھِ کَلہٕ پیٚٹھۍ یِوان۔